اَتھ صوفیتَس منٛز، مطلب، نٮ۪مازِ ہُنٛد تلقیٖن چھِ حظ اَتھ منٛز؟ ماشاء اللہ، ماشاء اللہ، ماشاء اللہ۔ چوٗنٛکہِ اَتھ منٛز چھِ نفس حد رٹنُک تہِ تلقیٖن یِوان بے شک۔ تہٕ قرآنٕے چھُ، وَأَقِیمُوا الصَّلَاةَ تہٕ وَمَعَ الرَّاكِعِينَ۔ بِلکُل۔ نماز کو برپا رکھو۔ بِلکُل۔ گوٚو، یہِ چھِ اَسہِ روزٕ، یِتھ پٲٹھۍ اَسہِ روزدٲری چھِ، سُہ تہِ چھِ أسۍ نفسٕے رٹان۔ بِلکُل، بِلکُل۔ گوٚو، روزن ہٕنٛدۍ تلقیٖن کران، نٮ۪مازِ ہٕنٛدۍ تہِ تلقیٖن کران۔ تہٕ نماز چھُ اعلیٰ چیٖز، نماز بہتریٖن چیٖز۔ بِلکُل۔ گوٚو، اَمیُک مطلب گوٚو، صوفیت چھِ قرآنس تہٕ حدیثن مُطٲبِق زندگی گُزارنُک تلقیٖن کران۔ چھُ کیٛاہ قرآن مجیٖد چھُ کیٛاہ؟ بِلکُل۔ الم ذلک الکتاب لا ریب فیہ ہدی للمتقین۔ بِلکُل۔ بہتریٖن کِتاب چھِ ہدایتٕچ کِتاب۔ بِلکُل۔ یہِ چھُ ہدایتٕے سٲلِم، حضرت۔ یہِ تہِ چھِ اَتھ قرآن مجیٖد چھُنہ ہدایتٕے سٲلِم۔ بِلکُل، بِلکُل۔ تہٕ چھِ زندگی ہٕنٛدۍ تمام چیٖز چھُ اَتھ منٛز۔ اہن۔ کِتھ کٔنۍ پٔکِو، کِتھ پٲٹھۍ۔ اچھا، فقیٖری، اگر اَتھ منٛز فقیٖری اوس، اکھ سیکنڈ، فاروق صٲب، بہٕ کرٕ اکھ سوال۔ یہِ ووت نا نٮ۪مازِ ہٕنٛز کتھ۔ اکثر صوفی شٲعرن سۭتۍ چھِ اَسہِ کتھ کٔرمٕژ تہٕ اَسہِ روٗز یہِ کتھ پرے، نٮ۪مازِ ہٕنٛز کتھ، زِ یِموٕے یوت ووٚن اَسہِ گۄڈٕنِکۍ ٹایمہٕ زِ نٮ۪ماز ہسا چھِ اَتھ منٛز ضروٗری جُز۔ اگر اَتھ منٛز آسہِ پتہٕ یہِ لبنہٕ آمُت زِ کانٛہہ آسہِ نہٕ اَسہِ ظٲہری طور وٕچھمُت نٮ۪ماز پران کینٛہہ، صحیح۔ مگر پتہٕ آسہِ سُہ تہِ وَنان تِتھۍ شعر، یہِ آسہِ باسان صوفی شٲعر، تٔمِس مُتعلِق کیٛاہ چھُ سُہ گوٚو نہٕ صوفی کِہیٖنۍ۔ مگر نٮ۪ماز شعر چھُ آسان یُتھُے عرض۔ ووٚنمُت تٔمۍ تہِ۔ وۄنۍ چھُ پتہٕ پنُن طریٖقہٕ اکھ۔ ییٚلہِ أسۍ اصلی وٕچھو نا معراج، حضور صلی اللہ علیہ وسلمو کوٚر معراج، وۄنۍ ووٚن ہُمو علماو شریعت کِس دستوٗرس اندر۔ طریٖقت تہِ چھُ تَمی منٛز درٛامُت۔ مگر تَتھ چھُ، اَتھ چھُ فرماوان أکِس جایہِ، یہِ کہِ سون اوس صدا صٲب، رحمان صٲبِ صدا ٲسۍ تٔمِس فرماوان۔ تٔمِس اوس عبدالرحمان ناو۔ سُہ اوس سٲنِس فقیٖرس برادر۔ تِم ٲسۍ أکسٕے فقیٖرس نِش گژھان۔ تِمو تہِ فرموو، کینٛہہ شور گوٚو شریعتُک۔ بِلکُل۔ تہِ کینٛژھا مانُن پیوٚم۔ تَتھ سۭتۍ پیٚیہِ مےٚ تَنہٕ دارٕنۍ۔ مگر کینٛہہ پھیوٗر تدبیٖر طریٖقتُک، ہتو بوٗزُتھ۔ دۄہے ووٚنمَے ہتو، ہتو، ہتو بوٗزُتھ۔ اچھا، ژٕ وَن حظ مےٚ، یہِ صوفیتس منٛز چھِ یِم چیٖز، أسۍ چھِ نِوان شریعت، طریٖقت، یہِ درٛاو سٲلِم اَمی منٛز، شریعتٕے منٛز درٛاو سٲلِم۔ وٕچھ حظ، طریٖقت گوٚو طریٖقہِ نبی۔ ییٚلہِ مہمان آو، کِتھ پٲٹھۍ کٔرِو أمِس مہمان نوٲزِش؟ بِلکُل۔ مِثالے وَنَے بہٕ ژےٚ کَتھ۔ بِلکُل۔ یہِ چھُ اَکھ طریٖقہٕ اَکھ۔ ہا، حقیٖقت گوٚو سُہ چیٖز اَکھ، یہِ چھُ کِتاب، اَتھ زَن وَنو، یہِ چھُ بدل چیٖز۔ مگر یہِ چھُ حقیٖقت چھُ یہِ کِتاب۔ بِلکُل، بِلکُل۔ پَتہٕ گوٚو معرفت، معرفت چھُ وَنان أسۍ کلامَس، یہِ حضوٗرو فرمو صلی اللہ علیہ وسلم، ژےٚ ووٚنُے وٕنۍ عٲرف۔ بِلکُل۔ وَٹ میٖن بَے عٲرف کیٛاہ سا گوٚو؟ عٲرف گوٚو یُس معرفت چَنہٕ وول آسہِ، کلام، رُت کلام بوزَن وول آسہِ۔ معرفت چھُ سٲلِم قرآنِ مجیٖد۔ اہن حظ۔ ییٚمہِ سۭتۍ سُہ زندگی ہٕنٛدۍ طریٖقہٕ ہاوِ، کِتھ کٔنۍ پٔکِو۔ بِلکُل، بِلکُل۔ مہمانَس سۭتۍ کِتھ پٲٹھۍ کٔرِو، مٲلِس سۭتۍ کِتھ پٲٹھۍ کٔرِو ویوہار، ماجہِ سۭتۍ کِتھ کٔنۍ کٔرِو ویوہار، مطلب یہِ بیٚنہِ سۭتۍ کِتھ پٲٹھۍ کٔرِو ویوہار۔ یُس تۄہہِ سۭتۍ چھُ آسان یہِ رہبر یَس تُہۍ وَنان چھِو، عام پٲٹھۍ وَنو پیٖر۔ حضرت۔ مطلب یہِ چھُ تۄہہِ ہیٚچھناوان تیٚلہِ یِہوٚے تربیت دِوان زِ زندگی کِتھ کٔنۍ چھِ بِلکُل، گُزارٕنۍ۔ بِلکُل۔ کیٛازِ اَتھ فرموو حضرت سعدِن، فقیٖر مانندِ نبی است۔ صحیح۔ مانندِ نبی است۔ ییٚلہِ وٕچھو۔ اَتھ چھُ بیٛاکھ شٲعر وَنان، وۄتھ پانہٕ پانو سنٛز کر، بَنہٕ پانہٕ پَنُن رہبر۔ واہ، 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 واہ۔ اوتار تہٕ پیغمبر یِوان ٲسۍ پتھ کالہِ۔ شمس صٲب فرماوان، بِلکُل۔ بِلکُل۔ اَتھ کیٛاہ وَنُن چھُ؟ فقیٖری کَتھ پٮ۪ٹھ چھِ دٔرِتھ حظ؟ دٔرِتھ۔ آ۔ ییٚمِس تُہۍ رہبر چھِو وَنان۔ وٕچھ حظ، یِم چھِنہ اَسہِ، ٲدۍ ووٚن مےٚ، اَسہِ کوٚر ٲدۍ تہِ عرض، یِم چھِ مُقام واریاہ کینٛہہ، یِم چھِ ویگۍ واریاہ، یَتھ منٛز أسۍ وَنو، یِم ہسا چھِ 14 ضرب۔ ستھ چھِ شہوٗدی، ستھ چھِ وجوٗدی یِم۔ اہن حظ۔ یِمَن کٔرِو حظ یہِ گژھِ تَرِ، سُہ گژھِ زیوٗٹھ تیٚلہِ۔ اہن حظ۔ یَپٲرۍ اوٚن چھُنہٕ تۄہہِ ٹایم کِہیٖنۍ۔ شہوٗدی کیٛاہ گوٚو تہٕ وجوٗدی کیٛاہ گوٚو؟ اہن حظ۔ شہوٗد گوٚو، وَنان چھِ قرآنِ مجیٖدَس وَنو أسۍ شہوٗدی کِتاب۔ خۄداے سٕنٛز کِتاب۔ خۄداے سٕنٛز کِتاب چھِ، اَتھ منٛز چھِ وظیفات۔ اچھا، اچھا۔ تۄہہِ آو سمجھ کَتھ؟ یہِ چھُنہٕ بدل بیٛاکھ بیوٚن چیٖزا کینٛہہ، یہِ چھُ سٲلِم قرآنِ مجیٖدٕے پَران۔ اچھا۔ اگر ویوگ کانٛہہ چھُ کران، چار ضرب کرِ، یک ضرب کرِ، دو ضرب کرِ، ترٛےٚ ضرب کرِ، شےٚ ضرب کرِ، یا چار ضرب کرِ۔ یا اَمہِ پتہٕ چھُ ہفتہٕ در بنٛد، نوٗ در بنٛد، موہ در بنٛد۔ یِم چھِ وٕچھِنۍ، یِم چھِ سٲلِم وظیٖفہٕ پَرٕنۍ پٮ۪وان۔ أمِس چھِ کرٛاٹھ نیران حضرت۔ اچھا، گوٚو وظیٖفہٕ مُکمل کرنہٕ أسۍ چھِ وَنان شہوٗد چھِ أتھۍ وَنان۔ پَتہٕ چھِ واتان اَتھ مُقامَس۔ بِلکُل، بِلکُل۔ یہِ چھِ محنت کَرٕنۍ اَتھ زبردست پٲٹھۍ پٮ۪وان۔ گوٚو، یِتھ پٲٹھۍ أسۍ عام لفظن منٛز نِوان وۄنۍ چھُ بہٕ، ژٕ بوز عرض، تۄہہِ کوٚروٕ سوال، یہِ کَتھ پٮ۪ٹھ چھِ دٔرِتھ؟ اگر کوٗتاہ بندگی کَرِ، کۭتیٛاہ وظیٖفہٕ تہِ پَرِ، بِلکُل۔ اگر أمِس خۄدا رٔچھِنۍ کِبرٕچ اَکھ دٲنۍ گٔے، یہِ گوٚو ختم، یہِ پیٚیہِ ؤسِتھ۔ کِبِر گژھِ نہٕ گژھُن۔ آ، اگر أمِس کِبِر گژھِ، یہِ چھُ جنابِ والا، یہِ چھُ دۄن چیٖزن پٮ۪ٹھ دٔرِتھ، اگر کوتاہ تہِ کرِ، سۄ گٔے اکھ گژھِ ندامت۔ ندامت گژھِ۔ گۄڈٕنِچ گٔے ندامت۔ ندامت۔ بِلکُل۔ اَمہِ پتہٕ گژھِ دوٚیِم آسُن یہِ شرمنٛد۔ شرمنٛد۔ اَتھ دۄن چیٖزن پٮ۪ٹھ چھِ دٔرِتھ فخر۔ بِلکُل۔ کیٛاہ؟ پننٮ۪ن گۄناہن آ، پٮ۪ٹھ گژھِ آسُن، آ، بِلکُل، أمِس نظر گژھِ، آ، بِلکُل۔ شرمنٛد۔ ییٚمہِ ساتہٕ مےٚ چھُ گۄناہ کٔرمٕتۍ تہٕ بہٕ ہسا چھُس تَمنٕے توبہٕ۔ یِہوٚے فرموو فقیٖر، یِہوٚے چھُ وظیٖفہٕ۔ أکی فرموو أتی جایہِ ننگا باجی صٲب علیہ رحمہ رضوان، تٔمۍ فرموو أکِس جایہِ، کڑا پھُٹ جاندا، پانی ڈُل جاندا، پُچھ جاندا امر دا مُچ سارا۔ یہِ کُس حظ لینٛگویج گٔے؟ یہِ چھُ پہاڑی لینٛگویج۔ تِم چھِ فرماوان اَتھ منٛز، یِتھ کٔنۍ ہسا اگر آبہٕ نوٚٹ پیٚیہِ ؤسِتھ، اہن۔ زَن آسہِ کَلَس پٮ۪ٹھ زَنہِ یا کٲنٛسہِ آسہِ نَکھَس کٮ۪تھ یہِ۔ اہن۔ اگر یہِ ؤسِتھ پیوٚو، اَتھ کیٛاہ گژھِ؟ یہِ پھُٹہِ۔ یہِ گژھِ نا چھَلہِ چھانٛگرِ آب۔ کڑا پھُٹ جاندا، پانی ڈُل جاندا، پُچھ جاندا امر دا مُچ سارا۔ دوٚپُن، ژےٚ کوٚرُتھ تی پننہِ عمرِ یہِ اَتھ آبَس کوٚرُتھ۔ یہِ نوٚٹ پھُٹِتھ، اَتھ گوٚو آبَس چھَلہٕ چھانٛگٕر، سۄے کٔرٕتھ ژےٚ پننہِ عمرِ۔ بِلکُل، بِلکُل۔ وۄنۍ کیٛاہ، یِمو چھِنہ بہتریٖن کلام ؤنۍمٕتۍ۔ بِلکُل۔ یا نہٕ کانٛہہ شکوٗکٕے آسہِ۔ کانٛہہ شکٕے چھَنہٕ، یِم چھِ کلام تِم انمول کلام، انمول چھِ یِمن کلامن ونان۔ گوٚو، یُس یہِ ٹرینر چھُ آسان، یُس یہِ رہبر چھُ آسان، یہِ چھُ کران انسانس تیار اتھ اسلٲمیت۔ اَدٕ کیٛاہ، یہِ کۄس کتھ آیہِ اتھ؟ بِلکُل، روزٕ چھِ، نٮ۪ماز چھِ، زکوٰۃ یا وَن سا، یہِ وَن سا، ژٕ کر ژوٗر اَدٕ۔ بِلکُل۔ ماشاء اللہ۔ یہِ چھُ وَنان أمِس، ژٕ ہسا ؤنۍ زِ پوٚز کٔرۍ زِ۔ بیٚیہِ ہسا کمٲے زِ حلال۔ اصلٕچ وَتہِ کُن اَنان۔ اصلٕچ وَتہِ کُن، بہتریٖن۔ یعنی کہِ غلط وَتہِ نِش رُکاوان۔ بِلکُل، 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 بِلکُل۔ تہٕ اَتھ چھِ صوفیتس منٛز کینٛہہ سلسلہٕ تہِ حظ آسان۔ تُہۍ کَمہِ سلسلہٕ؟ وٕچھ حظ، بہٕ حظ وَنہٕ، یِم سلسلہٕ ٲسۍ شاہ جیلانَس 14 سلسلہٕ۔ اہن حظ۔ یِم ٲسۍ یہِ کُنُے زوٚن چلاوان۔ أکسٕے۔ قٲدری۔ قادری سلسلہٕ اوس۔ اہن حظ۔ نہ، یِم ٲسۍ سٲلِم سہروردی، کرمٲنی وغٲرٕ شغٲرٕ ٲسۍ یِم۔ پتہٕ کِتھ کٔنۍ بنے یِم؟ یِم چشتی وغٲرٕ شغٲرٕ کِتھ پٲٹھۍ بنے؟ ییٚمہِ ساتہٕ أمِس نِمہِ دُنیا اوس نیرُن پتہٕ، أمۍ أنۍ سٲلِم ؤلی خۄداے بُلٲیِتھ۔ اہن حظ۔ کیٛاہ أنِن؟ یِمو، بوزان چھُکھ حظ؟ اہن حظ، اہن حظ۔ یِمو أنۍ یِم بُلٲیِتھ یِم، یِمو دوٚپکھ، یہِ کُس سا پکناوِ؟ یِمو دوٚپہس، حضرت، سون چھُے نہٕ یہِ توانگر۔ اچھا، یہِ کٔرِو ڈِوایڈ۔ آ، یہِ کٔرِو تُہۍ ڈِوایڈ، دِیِو بٲگرٲیِتھ۔ دیُتُن أکِس، تٔمۍ بنوو پتہٕ، سُہ اوس چشتی، مطلب، خواجہ صٲب اوس چشتی، بنوو سا یہِ گٔے ژےٚ۔ بیٛاکھ گوٚو کرمٲنی، بیٛاکھ گوٚو سہروردی۔ بِلکُل، یہِ چلو، حضرت سلطانن چلو سُہ سلسلہٕ۔ یِتھَے پٲٹھۍ چھِ کرمٲنی چھُ وغٲرٕ شغٲرٕ، واریاہ چھِ سلسلہٕ چھِ یِم 14، یِم یی پتہٕ یِمو بٲگرٲیِتھ۔ بس حظ۔ چانہِ وننُک مطلب چھُ، گۄڈٕ اوس یہِ اَکُے۔ آ، یہِ اوس سٲلِم چلاوان شاہ جیلان۔ بِلکُل۔ أتھۍ منٛز درٛاے پتہٕ یِم شاخ۔ آ، پتہٕ کوٚر یِمو ڈِوایڈ، کوٚر یِمو بٲگرو پتہٕ، جناب والا شاہ، وٕچھ یہِ طریٖقہٕ۔ موٗل چھُ اَکُے پتہٕ، واتان سٲلِم پتہٕ توٚتُے۔ سٲلِم چھِ بہتریٖن۔ أسۍ ما وَنو یِہوٚے ہسا چھُ سلسلہٕ تھوٚد، وۄنۍ ہٮ۪کو یہِ أسۍ ؤنِتھ، یہِ ہسا اوس شاہ جیلان، یہِ کوٚر تسلیٖم ہُمو۔ بِلکُل۔ تسلیٖم کوٚر یِمو ساروی ؤلی خۄدایو، یِمو دوٚپ مےٚ ہسا، تہٕ میٲنۍ پاے مُبارک ٲسِن تُہنٛدٮ۪ن شانن پٮ۪ٹھ۔ اہن حظ۔ آبجیکشن کٔر نہٕ، خواجہ محی الدین چشتی ییٚلہِ یہِ بوٗز، أمۍ دوٚپ، ہے نسا، سۄ گٔے گُستاخی کرٕنۍ۔ کیٛاہ شانن پٮ۪ٹھ نسا مانہٕ نہٕ بہٕ کینٛہہ؟ بِلکُل۔ سۄ ہسا گٔے تیٚلہِ گُستاخی کرٕنۍ۔ تہٕ یِہُنٛد پاے مُبارک ہسا گوٚو میٲنِس کلس پٮ۪ٹھ۔ بِلکُل۔ یہِ ہسا شوٗبہِ تاج محل۔ آفریٖن بنیوس، ہاں، کِنہٕ نہ؟ یہِ چھُ کتھ آسان وۄنۍ۔ یہِ چھُ ادب۔ یہِ چھُ ادب۔ گوٚو، مطلب، اتھ منٛز چھِ پتہٕ یِہوٚے یہِ قادریہ، یُس یہِ روٗل آسہِ امیُک، حضرت۔ سلسلہٕ آسہِ، یہِ آسہِ دِوان اکہِ آیہِ وظیفہٕ۔ بے شک، بے شک۔ مطلب، ٹرین طریٖقہٕ، آ، بِلکُل، بِلکُل، بِلکُل۔ تہٕ یہِ چھُ طریٖقہٕ پنُن۔ گوٚو، صوفیت چھُ اکھ سُہ چیٖز، ناظریٖن کرام، یُس نمازِ ہٕنٛز تہِ تلقین کران چھِ۔ بِلکُل، بِلکُل۔ یُس، مطلب، یہِ ہا یہِ نفس حد رٹنُک تلقین تہِ چھِ کران۔ تہٕ ژھوٚٹِس منٛز وَنو یہِ زِ یہِ چھِ قرآنَس مُطٲبِق، سۄنتَن مُطٲبِق زِندگی گُزارنُک اکھ ناو، یَتھ وَنان چھِ أسۍ صوفیت۔ اگر تۄہہِ یہِ صوفیت قرآنَس منٛز چھِنہٕ تہٕ مگر کامہِ چھِ اَمِچ تِمَے یِم اِسلامَس منٛز وَنان چھِ۔ بِلکُل۔ تہٕ یُس شاستر حظ چھِ، شاستر۔ حضرت۔ یہِ کیٛاہ حظ گوٚو شاستر؟ شاستر چھُ رلہِ مِلہِ، یہِ چھُ شاستر چھُ اصلی سنسکرت، حضرت۔ تۄہہِ چھُو شاستر لینٛگویج منٛز حضرت، حضرت۔ أکِس جایہِ چھُ اَسہِ لیوٗکھمُت شاستر، یہِ فرموو وٕنۍ ییٚمۍ صٲبن۔ بِلکُل۔ اکھ شعر ووٚن أمۍ، اتھ منٛز چھُ لیوٗکھمُت۔ سیٚنٛدرِ ٹیوٚک کٔرِتھ منٛز گوٚو فایے۔ سیٚنٛدرِ ٹیوٚک کٔرِتھ منٛز گوٚو فایے، پران اوم نمہ شِواے۔ کرے پرنام پرمشرایے، بے وایے ژھارُن دَے، لاگ سٕنۍ یہِ ٲسۍ اَژھ پوٗزایے۔ بِلکُل۔ معراج نامہٕ آے تۄہہِ لیوٚکھمُت حظ بیٚیہِ کینٛہہ؟ وۄنۍ، ہا؟ معراج نامہٕ آے کلام پنُن لیوٚکھمُت؟ نہ، نہ، وُنہِ چھُنہٕ اَسہِ تہِ لیوٚکھمُت کینٛہہ، تیٖتۍ چھِنہٕ أسۍ بٔڑۍ، أسۍ چھِ لۄکٕٹۍ شٲعر۔ اَتھ منٛز چھُ، اَتھ منٛز چھُ۔ نہ، ماشاء اللہ، تُہۍ چھِو واریاہ بٔڑۍ شٲعر، تُہۍ مہٕ سمجھِو حضرت۔ پانَس، تُہۍ چھِو لۄکٕٹۍ۔ فارسیُک ما چھُ ژےٚ کانٛہہ شعر؟ اَتھ منٛز چھُ کانٛہہ کانٛہہ لفظ آسہِ، آ، بِلکُل۔ بِلکُل، بِلکُل۔ اَتھ منٛز چھِ فارسی لفظ تہِ چھِ یِمَن منٛز یِوان۔ أمِس چھِ، مطلب، فارسیَس سۭتۍ تہِ تھوڑا لوے کھوے ٲسمٕژ۔ بِلکُل، بِلکُل۔ فارسی شعرا اَکھ ما وَنَکھ؟ ییٚتہِ ٲسۍ جناب والا، ییٚتہِ ٲسۍ جناب والا شان۔ ییٚمہِ ساتہٕ حضرت امیر کبیر میر علی سید ہمدانی علیہ رحمہ رضوان یور آے، تشریف فرموو۔ اہن حظ۔ تِمو ییٚتہِ اوس توٚتام آتش پرست ٲسۍ سٲلِم۔ اہن حظ۔ پنڈت ٲسۍ سٲلِم، ہیٚنٛدۍ ٲسۍ سٲلِم۔ بِلکُل، بِلکُل۔ پتہٕ گٔے ییٚتہِ گور کینٛہہ۔ گور مطلب؟ یِم زن پیٖر، ہیٚنٛدۍ پیٖر ٲسۍ۔ بِلکُل، بِلکُل۔ تِم تہِ بنے مُسلمان حضرت۔ اہن حظ۔ کِتھ پٲٹھۍ بنے تِم؟ تِمو اوٚن ایمان پتہٕ۔ لینٛگویج کُس ٲس تِمن؟ تِمن ٲس پنٕنۍ لینٛگویج ٲس اردو ٲسۍ ہا کران تِم یا کیٛاہ ٲسۍ ہا کران تِم۔ اہن حظ۔ مگر یُس تِمن پنُن تصوف اوس نا، پنُن علم اوس، اہن حظ۔ درمُک علم یُس تِمن اوس، اہن حظ۔ سُہ اوس سنسکرتس منٛز۔ شاستر یَتھ شاستر، وَنان چھِ، شاسترس منٛز۔ اچھا۔ تۄہہِ چھا کتھ یِوان سمجھ؟ تہٕ حضرت تِمو کٔر کٲم، ییٚلہِ تِمو ایمان اوٚن، پتہٕ ٲسۍ ییٚتہِ تھٔدۍ تھٔدۍ ؤلی خۄداے تَمہِ ساتہٕ۔ بِلکُل حظ۔ عبدالرحمان بُلبُل صٲب ٲسۍ، لالہ عرفان ٲسۍ، یِتھَے پٲٹھۍ ٲسۍ حضرت امیر، بیٚیہِ ٲسۍ یِم ؤلی۔ پتہٕ روٗدۍ یِم یِہِنٛدِس صحبتس منٛز، یِمو تور تِمو تصوف فِکرِ ییٚتہِ۔ اہن حظ۔ کیٛاہ تورُکھ؟ تصوف تورُکھ فِکرِ۔ تِمو لیٚچھ پتہٕ، تِم بنے مُسلمان، تِمو لیٚچھ پتہٕ یہِ تعلیٖم لیٚچھ تِمو پتہٕ، اتھ چھِ ونان گیان۔ گیان۔ گیان ونان اتھ، آ۔ بِلکُل۔ تاکہِ ہُم انن ایمان۔ نِش گورس پرٕنۍ I, بل سبزم، بل چھُ ونان طاقتس۔ اہن حظ۔ بل سبزم گیانٕچ زان۔ گیانٕچ۔ آ، زُلفِ یعنی علمٕچ۔ آ، زُلفِ شاہمار ولنے آیہِ۔ زُلف چھُ ونان کلامس۔ اچھا۔ یہِ چھُ بنٛد کران پتہٕ۔ تۄہہِ چھا سۄ کتھ یِوان سمجھ؟ اہن حظ، اہن حظ۔ زُلف چھُ ونان اصلی کلامس۔ اہن حظ۔ کلامس ونان چھِ أسۍ فقیٖر بھاشس منٛز زُلف۔ زُلف۔ آے شاباش۔ تہٕ یِتھے پٲٹھۍ پتہٕ لیٚچھ تِمو یہِ، امِچ تعلیٖم لیٚچھ یِمو پتہٕ شاسترسٕے منٛز۔ اہن حظ۔ کمِچ؟ تصوف لیوٚکھ تِمو، علمِ تصوف یِتھ پٲٹھۍ، شاسترس منٛز یِتھ کٔنۍ للہ عرفان چھُ ونان شاسترٕے یوت۔ بِلکُل، بِلکُل۔ یا علمدار سٕنٛدِ واکھ چھِ۔ کُس اگر کوٗتاہ ڈگری کٔرِتھ آسہِ، ہیٚکہِ حظ تتھ معنی کٔرِتھ؟ نہ، تتھ چھُنہٕ بِلکُل۔ سُہ چھُنہ شاسترٕے کلام۔ زیادٕ کلام چھُ شاستر۔ واکھ چھُنہ، للہٕ واکھ چھُ علمدارن چھُ فرمومُت۔ علمدار سٕنٛدۍ گٔے شرُکۍ۔ شرُکۍ، تِم چھِنہ شاسترسٕے منٛز۔ عارفِن گٔے واکھ۔ واکھ چھِنہ، یِتھے پٲٹھۍ وَنے بہٕ ژےٚ کَتھ، یِتھے پٲٹھۍ چھِ آسان کَتھ۔ تِمو لیوٚکھ پَتہٕ یہِ شاستر بُنیاد، تَوَے ووٚن کیٛاہ تام دیٖندارَن، شاستر رحیٖمَس نٲلۍ چھِ۔ رحیٖم صٲب پوٚرمُت۔ قولس تہٕ فعلس منٛز گژھِ نہٕ آسٕنۍ فرق کِہیٖنۍ۔ نہ، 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 نہ۔ صوفی شعرس تہِ یا یہِ زبان، یہِ حضرت زبانہِ آسہِ، تی گژھِ دِل تہِ آسُن۔ کرُن تہِ پتہٕ۔ بِلکُل، بِلکُل۔ نہ، نہ، وننہٕ سۭتۍ کیٛاہ گوٚو؟ ہے، نہ حظ، نہ، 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 سُہ نہٕ چھَنہٕ کَتھٕے۔ وننہٕ سۭتۍ کیٛاہ؟ کلام حظ، یہِ شعر اکھ پٔرۍتو تُہۍ حظ۔ حد رٔژھۍ مدنن مدٕ وٲجنس استَے استَے۔ بِلکُل۔ یہِ چھُ چار ضربہِ، دیٖنا درشُن کرِ نظرا بیمارس تَے۔ یتھ میانہِ ننزے جان کیو پیوٚو کٲرۍ گرٕ وۄستَے۔ وار مے کوٚڑنم، سیوٚد کٔرنس گٔیَس آرس تَے۔ ماشاء اللہ۔ تہٕ ٲوِل وٮ۪ژھنان، ٲوِل وٮ۪ژھنان، بال لٲجنس زٲوجارس تَے۔ بال لٲجنس زٲوجارس تَے۔ اوم پن کھالن تتہِ گُم گُم شُمارس تَے۔ ماشاء اللہ۔ بال لٲجنس، بال، ہاں؟ بال لٲجنس زٲوجارس تَے۔ پتہٕ ونان اوم پن کھالن تتہِ گُم گُم۔ اوم پن چھِ ونان کتھ؟ یُس زن ذِکِر کران، یتھ فرضِ دوٚیِم ونان چھِ۔ بِلکُل۔ اچھا، یہِ گٔے أنٛدروٗنی کتھ۔ اتھ یُس لل دٮ۪د چھِ ونان، آمۍ پن سٔدرس سُے گوٚو تی۔ یہِ ما چھِ تیٚلہِ، آ، سُہ تہِ چھا تیٚلہِ یی ونان؟ اہن حظ، ادٕ کیٛاہ ونہِ؟ اوم پن کھالان۔ ونان یِتھ پٲٹھۍ، آمہِ پن، أسۍ چھِ لوان نایہِ، مطلب، سُہ پن گٔنٛڈِتھ۔ فاذکروہ لعلکم تفلحون۔ بِلکُل۔ خۄدایَن فرموو، دوٚپُن، ییٚلہِ ہسا کٔرمو مےٚ تُہۍ پٲدٕ، صرف کٔرمو تُہۍ مےٚ پننہِ ذِکرِ خٲطرٕ۔ بِلکُل، عبادتہِ خٲطرٕ۔